ییٖژاہ معٲفی آسو مےٚ، مےٚ کٔرۍ ییٚمہِ پٮ۪ٹھ فون، دوٚپُکھ، أسۍ واتو بیٚیہِ یہِ مُصیٖبت۔ ییٚتہِ پٮ۪ٹھ کٔرِو اَمے دربار قسم فون، یہِ مُصیٖبت کوٚر اَسہِ بیٚیہِ۔ مگر یِہوٚے امام، آز چھُ گمراہ واریاہ حال، چھُ حجت خدا۔ مُصیٖبتن منٛز شدیٖد، یِم دوستدارانِ آلِ محمدن منٛز بے اولاد چھِ، أمۍ سٕنٛدِ عباس کَرُکھ یہِ عزت اولادِ صالح۔ اگر حضراتو نظرہ پیٚیہِ یِمن مصٲیِب کران۔ ییٚتہِ چھِ جوان، ییٚتہِ چھِ ریش سفید، امام حسین جوان، بدوٕنۍ دوستدار چھِ یَتھ جایہِ۔ مگر دوستدارو کیٛاہ پیوٚو نظر؟ تُہۍ بوٗزِو، تُہۍ بوٗزِو۔ تھپھ تھپھ مہٕ کٔرِو۔ وٕچھاس ییٚلہِ جناب زینب زار زار ودان۔ دوٚپنَس، میٛانہِ بھاے، وۄنۍ یہِ موقع سوال کیٛازِ چھُکھ وَدان؟ وَن تہٕ بھاے اَمیُک مُرادے۔ دوٚپنَس، بِنتِ یِہوٚے، مےٚ یی چھُ بہٕ پھیران، ژےٚ کَرنَے حیران۔ مگر عزادارو، ییٚلہِ یہِ وقت ووت، خدا تھٲوِن پرٛٮ۪تھ مٲلِس پنُن صاحب۔ آمین۔ یِمن دوستدارن ییٚتہِ التماس کران ظٲہِر حسین، یِم بے اولاد تِم کٔرِن اولادِ صالح عطا۔ مگر عزادارو، ییٚلہِ امام حسین درٛاو، آز ووٚن نا تۄہہِ، خانہ زہراہس منٛز ودنہِ حسن جعفرس، مگر شاید نوٗرِ زہرا تہِ آسن ییٚتھی۔ نوٗرِ زہرا ٲسِو وٕچھان۔ دوٚپنَس، بٔڑِ بابو، امام حسین وَنان، بٔڑِ بابو، با صٲب سپنَے حسین۔ با صٲب سپنَے حسین، چھُم مےٚ ارادے، واپس گژھُن۔ مگر وۄنۍ کُس مُصیٖبت چھُ اَتھ پتہٕ؟ تانۍ وٕچھُن ججہِ ہٕنٛزِ قبرِ پٮ۪ٹھ وٮ۪ل کران۔ ججہِ ہٕنٛزِ قبرِ پٮ۪ٹھ وٮ۪ل کران۔ روٗزۍ تہٕ اِستادے جناب۔